اسلام علیکم ناظرین تو شو وچھان جے کے نیوز ٹرائب تو ونکن چھس بہ موجود میکینیکل ڈپارٹمنٹ بارہمولاس من اس میکینیکل ڈپارٹمنٹ جن تہدین یم تن روڈ چھو تمن روڈن شین تلان مگر کیا تہ پتہ تم شین تلن ول تمن گاڑین چلاوان تم زیادہ تر کیجول لیبر یمن بچارن 4,000 یا 5,000 روپیہ تنخواہ آسان مگر ام علاوہ اگر وچھو 24 گھنٹہ تم تہذی خدمت خاطر اویلیبل آسان ام حوالہ یت میکینیکل ڈویژنس پن ورک شاپ اکھ یت زن واریاہ زیادہ مزور ایز کیجول لیبر کام کران بہرحال ونکن ست محمد رمضان صاحب یمن ست کرو اس کت محمد رمضان صاحب گوڈ چھو خیر مقدم کران مے ونتو حض تھی کیا تہ باسان یم زن یت کیجول لیبر 3,000 یا 4,000 پہ کام کران کیا تمن پتہ سہ تنخواہ وقتس پہ ملان تو کت کن تم پن پان چلان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم گڈ تھی تہد بڑے شکر گزار کہ تھی کڑو ونکس یم ونکن کے ٹائم او تو یت شینس من اس بلائے شین کورام ونکس تھی کڑو پن ٹائم تھی او اس نش سن حال وچن تھی وچان یہ کہ تھی وچو ونکس تمام ویلی من سنو کلیرنس چلان کہ ات اندر میکنیکل ڈویژن بارہمولہ ایون کہ ونکس کر گلمرگ رفیع آباد پٹن تقریباً سارے ایریا ایون کہ اڑی تم ونکس چلان سنو کلیرنس اس پن بھرپور کوشش کران کہ لوکن گھے کن پریشانی ہند سامن پیون کرن کی ام کن ورک شاپ تھی تھی ونکس ونکن کے ٹائم وچان فنکشنل یہ ونکن کے ٹائم آسان کن یہ 24/7 آسان فنکشنل آسان برابر کام کران آسان اس یت من سن میکنک یت من سن بچار کیجول لیبرس زیادہ تر ات من سن کیجول لیبر کام کران یم کہ رپین 9,000 پٹھن چھ بچار پن گرک مصورہ یم تہ گھر چہ پرابلم یم وغیرہ چھ تم چھ کران تراوان کیا ناو یہ درگزر تو لوکن ہز خدمت کرنے چھ ایوان یتنس تو ام بشس کران تہند وسادت گورنمنٹس گزارش کہ یمن کیجول لیبرن پٹھ کرزو تہ نظر ثانی کیاز کہ یم چھ بچار پن گھر بار ترت پن بال بچ ترت یتنس ایوان 4 گھنٹن آسان یتنس ورک شاپن مزن سنو کلیرنس کران یت من زیادہ پانے سٹاف ونکس آپریشنل سٹاف یہ سالم کیجول لیبر کیاز کہ ریگولر سے روزمت گنے چنے کی نفر ورک شاپ فنکشنل ات من کیجول لیبر کران کام مشین پہ بج بج مشین سے 3.5 کروڑ 7 کروڑ مشین تم تھی آپریٹ کران بچار کیجول لیبر ایون کہ بس تہد وسادت گورنمنٹس ایل جی صوبس کران گزارش ایون کہ اوتر آو ڈی سی صوب تس ڈویژنل کمشنر تیتنس تم تھی سن حالات سان کیجول لیبرن حالات کت کیا بس تہد وسادت کران تمن گزارش یہندین حالاتن پہ یمن پہ کرتو نظر ثانی کیاز کہ یمن بچارن چھ ام وغیر کان سہارا کہین کہ اگر تھی کرو یمن پہ دان ام نش زیادہ پن پرفارمنس کیاز کہ یم یسان اگر یمن تھی تھوڑا بہت تھو ات پہ تھی وچو یہ پرفارمنس کیا یم ونکس سون پریت کان روٹ پریت کان جائے یم اگر اہند دس گھان ونکس یل ونکس بچار ریگولر سٹاف ویت کم یہ کر گان ونکس کیجول لیبرن سیت گان ونکس یہ آپریشن آسہ مینٹینس آسہ کان چیز آسہ یہ گان سیود کیجول لیبرن سیت